یِہوٚے وجہ چھُ وٕنکیٚنَس قومَس مُصیٖبت کہِ شرک چھُ عام، بے حیٲیی چھِ عام، بے شرمی چھِ عام، کیازِ یِم چھِنہٕ غور و تدبرٕے کران قرآنس۔ حالانکہ غور و تدبر کرنہٕ سۭتۍ ترِ ہا أمِس فکرِ، ییٚلہِ یہِ بار بار پران چھُ، "ایاک نعبد و ایاک نستعین"۔ سوالٕے چھُنہٕ پٲدٕ سپدان، ییٚلہِ أمِس یہِ کتھ سمجھ یی، ییٚلہِ أمِس یہِ آیت سمجھ یی، قبرِ برونٛٹھ کِنۍ کیٛاہ وۄتھن أمِس اتھٕ، کُنہِ آستانس برونٛہہ کِنۍ کیٛاہ وۄتھن أمۍ سٕنٛدِ اتھٕ۔ یہِ ییٚتہِ دعویٰ کران، یہِ ییٚتہِ ایگریمنٹ کران رب العالمینس سۭتۍ، رۄبا، أسۍ چھِ چٲنی یوت عبادت کران، ژےٚ یوت چھِ مدد منٛگان۔ مگر یہِ چھُنہٕ أمِس ہٹہِ بۄن وسان، کیٛازِ أمۍ نَے زانٛہہ تدبرٕے کوٚر۔ 20، 30، 50، 60، 80 ؤری گٔے أمِس، مگر یہِ چھُنہٕ زانٛہہ تدبرٕے کران۔ 80 وُہٕرۍ تہِ اگر اکھ انسان دپہِ، مےٚ نہ حظ سورہ فاتحہُک معنی یاد، أمۍ سٕنٛدِ کھۄتہٕ بدبخت کُس آسہِ تیٚلہِ؟ مےٚ کٔرۍزیو معاف، یہِ چھِ بدبختی أمۍ سٕنٛز کہِ یہِ چھُ 80 وُہرِس تہِ دپان، مےٚ نہ حظ چھُنہٕ سورہ فاتحہُک معنی سمجھٕے آمُت۔ اگر یہِ پننہِ زندگی منٛز دۄہس اکھ آیت پرِ ہا، کۭتیاہ لٹہِ، کۭتیاہ راؤنڈ کرِ ہا یہِ تفسیٖرس، مگر أمِس میلیو نہٕ توفیٖقٕے۔ رب العالمینن کریٛاے یہِ منتخب یتھ امتس منٛز، مگر یہِ بنیو ظالم لنفسہ۔ قرآنس غور و تدبر کرُن، یہِ چھُ قرآنس پٮ۪ٹھ ایمان اننس منٛز شٲمِل۔ کیازِ رب العالمین چھُ فرماوان، "کتاب انزلناہ مبارک"، یۄس یہِ کتاب چھِ، یہِ کٔر اسہِ نٲزِل، یہِ چھِ بابرکت کتاب۔ "لیدبروا آیاتہ"، تاکہ امہِ چٮ۪ن آیاتن یی غور و تدبر کرنہٕ، "ولیتذکر اولو الالباب"، بیٚیہِ یِم سمجھ تھاون وٲلۍ آسن، عقل تھاون وٲلۍ آسن، تِم کرن امہِ پٮ۪ٹھ تذکیر حٲصِل۔ بیٚیہِ چھُ رب العالمین فرماوان کہِ ایمانُک طریٖقہٕ کیٛاہ چھُ اتھ منٛز، ایمان کِتھ کٲٹھۍ چھِ یِم انان؟ "الذین آتیناہم الکتاب"، تِم لوٗکھ یِمن اسہِ یہِ کتاب دِژمٕژ چھِ، یعنی یِم اسہِ اَمِکۍ وارثیٖن بنٲومٕتۍ چھِ۔ "یتلونہ حق تلاوتہ"، یِم چھِ اَمِچ تلاوتہِ ہٕنٛز حق ادایگی کران، یِم چھِ تلاوت کران، تَمِچ حقیٖقی حق ادایگی کران۔ سۄ حق ادایگی چھِ شارحیٖنو، مفسریٖنو وضاحت کٔرمٕژ برونٛہہ کُن۔ رب فرماوان کہِ یِم اَمِچ حق ادایگی کرن، تلاوتہِ ہٕنٛز حق ادایگی کرن، "اولئک یؤمنون بہ"، یِمے چھِ تِم، یِم پٔزۍ پٲٹھۍ ایمان چھِ تھاوان اَتھ کلامس پٮ۪ٹھ۔ گوٚو، قرآنٕچ حق ادایگی تہٕ تتھ پٮ۪ٹھ ایمان چھُ، سُہ کِتھ کٲٹھۍ گژھِ؟ شارحیٖن ونان اتھ چیٖزس پٮ۪ٹھ، دپان، ییٚتٮ۪ن أمِس قرآنس اندر جہنمُک تذکر یِیہِ، یہِ منٛگہِ پناہ رب العالمینس، رۄبا، مےٚ تھٲیزِ امہِ نِش محفوٗظ۔ ییٚلہِ جنتُک تذکر یِیہِ، یہِ کرِ رۄبس سوال جنتُک۔ بعض شارحیٖنو سمجھو کہِ ییٚمہِ ساتن یہِ اتھ منٛز کانٛہہ چیٖز حلال چھُ وٕچھان، یہِ سمجھِ سُہ پانس پٮ۪ٹھ حلال۔ اگر أمۍ کانٛہہ چیٖز پانس پٮ۪ٹھ اتھ منٛز وٕچھ، یہِ چھُ حرام، یہِ سمجھِ پانس پٮ۪ٹھ حرام۔ أمۍ وٕچھ اتھ منٛز شرک چھُ، "ان الشرک لظلم عظیم"، یہِ سمجھِ پننِس پانس پٮ۪ٹھ شرک چھُ حرام۔ أمۍ وٕچھ اتھ منٛز سوٗد خوری چھِ اللہ تعالیٰ ہس تہٕ تٔمۍ سٕنٛدِس رسوٗلس سۭتۍ جنگ کرُن، یہِ چھُ پانس پٮ۪ٹھ سوٗد سمجھان حرام۔ أمۍ وٕچھ غیبت کرٕنۍ چھِ، "ولا یغتب بعضکم بعضا"، غیبت کرٕنۍ چھِ أکِس بیٚیہِ سٕنٛز حرام، یہِ چھُ اتھ چیٖزس سمجھان حرام۔ گوٚو، ییٚلہِ یِم احکام یہِ پرِ، پتہٕ یِمن غور کرِ، أمِس ترِ فکرِ حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، یہِ سمجھِ امیُک حلال گوٚو حلال، امیُک حرام گوٚو حرام۔ گوٚو، أمۍ کٔر تلاوتہِ ہٕنٛز حق ادایگی تہٕ یِہوٚے چھُ ایمان انان اللہ تعالیٰ سٕنٛزِ یتھ کتابہِ پٮ۪ٹھ۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، بیٚیہِ سٕنٛدۍ درود و سلام بر ذات اقدس محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا تہٕ درود و سلام، شروعس منٛز کرو اللہ تعالیٰ ہس دعا، اللہ تعالیٰ بنٲیِن یہِ مجلس سانہِ خٲطرٕ دُنیا و ٲخرتس اندر باعث نجات۔ بیٚیہِ ییٚمہِ مقصد خٲطرٕ ییٚتٮ۪ن أسۍ بِہِتھ چھِ یا ییٚمہِ مقصدُک آغاز أسۍ کران چھِ، اللہ تعالیٰ کٔرِن تتھ منٛز أسۍ کامیاب و کامران، بیٚیہِ کٔرِن اَسہِ دُنیا و ٲخرتس اندر تمِچ خٲر و بلٲیی عطا۔ ماہِ رمضان چھُ چلان۔ ماہِ رمضانس یہِ فضیلت میلنُک اکھ بوٚڑ مقصد چھُ یہِ کہِ اللہ تعالیٰ چھُ فرماوان، "شهر رمضان الذي أنزل فيه القرآن"۔ ماہِ رمضانس اندر گوٚو، یہِ چھُ سُہ رٮ۪تھ یتھ منٛز زن اللہ تعالیٰ سٕنٛز کتاب نٲزِل آیہِ کرنہٕ، قرآن نٲزِل آو کرنہٕ۔ یُس قرآن ہدایت چھُ لوٗکن خٲطرٕ، یُس ہدایت چھُ وٮ۪ژھناوان، یُس زن حقس تہٕ باطلس درمیان فرق کرن واجیٚنۍ چھِ۔ اگر أسۍ پننِس یتھ مِشنس یُس زن أسۍ آغاز کرو انشاءاللہ، یا یِم زن وٕنکیٚنس تسلسل سان یتھ سۭتۍ وابستہٕ چھُ، مقصد چھُ اسہِ یِہوٚے کہِ اللہ تعالیٰ سُنٛد یہِ کلام گژھِ سمجھ یُن، اتھ پٮ۪ٹھ گژھِ اسہِ پتہٕ پنٕنۍ زندگی گُزارٕنۍ۔ یُس یہِ توفیق چھُ، یہِ چھُنہٕ اللہ تعالیٰ سارنٕے بخشان کینٛہہ۔ ییٚمِس اللہ تعالیٰ ہن اتھ کِتابہِ کُن رہنمٲیی کٔر، سُہ چھُ پٔزۍ پٲٹھۍ خۄش نصیٖب، خۄش قسمت۔ مگر مسلہٕ چھُ، سُہ گژھِ پتہٕ پٔزۍ پٲٹھۍ امیُک حقیٖقی وارث بنُن۔ اللہ تعالیٰ چھُ سورہ فاطرس اندر وارثین قرآنن ہٕنٛدۍ ترٛےٚ قٕسم کران بیان، یِمن اللہ تعالیٰ یتھ کِتابہِ کُن رہنمٲیی چھُ کران، یِمن امیُک توفیق چھُ بخشان۔ تِمن چھِ ترٛےٚ کیٹیگری بناوان اللہ تعالیٰ۔ فرماوان، ثم اورثنا الکتاب الذین اصطفینا من عبادنا، پتہٕ بنٲے أسۍ وارثین ییٚمہِ کِتابہِ ہٕنٛدۍ پننیو بندو منٛز تِم یِم اسہِ ژٲرمٕتۍ چھِ۔ امیُک مطلب گوٚو، یہِ چھُنہٕ انسان یِتھَے کٲٹھۍ منہٕ مرضی گٔیَس تہٕ ووٚتھ تہٕ درٛاو، دوٚپُن، بہٕ گژھٕ دیٖنی تعلیٖم ہیٚچھنہِ، بلکہِ أمِس چھُ انتخاب گژھان باضٲبطہٕ۔ أمِس چھُ اللہ تعالیٰ باضٲبطہٕ اَمہِ جمع غفیٖر منٛز ژاران اور اَمہِ پتہٕ چھُس یَتھ کامہِ کُن لاگان۔ یعنی یِتھَے کٲٹھۍ چھُنہٕ یہِ اِنسانَس گٔے گِلنَتھ گوٚو اُکنَتھٕے، بلکہِ أمۍ سُنٛد انتخاب، ییٚتہِ چھِ أسۍ کران کٲنٛسہِ ہُنٛد انتخاب، اگر أسۍ سیٲسی طور وٕچھو، لُکہٕ لَچھا چھِ کٲنٛسہِ منتخب کران، یہِ ہسا گوٚو ییٚمہِ ٹاونُک میئر، یا یہِ گوٚو ییٚمہِ سٹیٹُک چیف منسٹر، پتہٕ چھُ أمِس اکھ زبردست ویلیو روزان، أمِس چھِ لُکھ ژاران۔ لُکن ہُنٛد ژارُن چھُنہٕ تیوٗت بوٚڑ مسلہٕ کینٛہہ۔ وۄنۍ ییٚمِس انسانس انتخاب کرِ پانہٕ رب العالمین، سُہ کوٗتاہ خۄش نصیٖب آسہِ تہٕ سُہ کوٗتاہ عزتہٕ وول آسہِ تیٚلہِ۔ اللہ تعالیٰ فرماوان کہِ اسہِ بنٲے پتہٕ کینٛہہ پننیو بندو منٛز یِم اسہِ انتخاب کٔرۍ، یِم اسہِ ژٲرۍ، یِم بنٲے ییٚمہِ قرآنٕکۍ وارث۔ مگر یِمن کیٛاہ گٔے پتہٕ؟ یِمن گٔے پتہٕ پننہِ عملہِ حساب واریاہ طبقہٕ۔ تِمن منٛز چھُ اکھ طبقہٕ، فمنهم ظالم لنفسه۔ اکھ جماعت بنے تِمن منٛز سۄ پتہٕ یِم زن پننِس نفسس پٮ۪ٹھٕے ظُلم کرن وٲلۍ بنے۔ تِمن آیے یہِ ذمہٕ دٲری ترٛاونہٕ، تِمن آو یہِ بار ترٛاونہٕ، مگر تِمو کٔر نہٕ پتہٕ اتھ پاسدٲری کینٛہہ، تِمو کوٚر نہٕ اتھ چیٖزس پتہٕ لحاظ کینٛہہ۔ نتیٖجہٕ درٛاو، ییٚلہِ تِم اتھ ذمہٕ دٲری منٛز ناکام و نامراد سپدے، تِم بنے پننِسٕے نفسس پٮ۪ٹھ ظُلم کرن وٲلۍ، کیازِ تِمن چھُ وۄنۍ حساب اتھ سٲرسٕے، یہِ تہِ یِمن ذمہٕ دٲری آیے ترٛاونہٕ۔ تِم گٔے تتھ منٛز ناکام، تِمو کوٚر پننِسٕے نفسس پٮ۪ٹھ ظُلم، کیازِ تِہُنٛد سُہ نفس لگہِ پگاہ تاونس۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے محفوٗظ۔ دوٚیِم جماعت فرمووُکھ، ومنهم مقتصد، بیٛاکھ جماعت چھِ یِم زن درمیان درجٕکۍ روٗدۍ۔ مطلب، ذمہٕ دٲری چھِ یِم، کٲشِر پٲٹھۍ چھِ أسۍ وَنان، وُہ کُنوُہ کٔرِتھ تہٕ والان نکھٕ۔ ییٚمہِ ساتہٕ آلو یِیَکھ کرنہٕ تہٕ اورٕ یورٕ کٔرِتھ تہٕ واتان چھِ۔ کُنہِ جایہِ باسیوکھ ییٚتٮ۪ن چھُ امر بالمعروف تہٕ نہی عن المنکرٕچ ضروٗرت، تہٕ اورٕ یورٕ کٔرِتھ تہٕ ذمہٕ دٲری چھِ نکھٕ والان۔ مگر بیٛاکھ اکھ جماعت چھِ، یۄس اصلی مطلوب جماعت چھِ۔ ومنهم سابق بالخيرات بإذن الله۔ بیٛاکھ اکھ جماعت چھِ، یِم زن خٲرچن کامٮ۪ن منٛز رۄبہٕ سٕنٛدِ اذنہٕ سۭتۍ دور چھِ لگاوان۔ یِم چھِنہٕ پرٛاران اَسہِ کَرن آلو کینٛہہ، بلکہِ یِم چھِ مقاصد ہٮ۪تھ کھڑا گژھان۔ یِم چھِنہٕ وٕچھان کہِ کانٛہہ کَرِ کٲم شروٗع تہٕ پَتہٕ دِمہوس أسۍ ساتھ، بلکہِ ییٚمہِ ساتہٕ یِم اَتھ علمی مٲدانَس منٛز تیار چھِ گژھان، یِم چھِ پَتہٕ باضٲبطہٕ بیٛاکھ اَکھ کُل دِوان۔ یِم چھِ یِتھَے کٲٹھۍ یہِ سلسلہٕ برٛونٛہہ پَکناوان۔ یِم چھِنہٕ أتھۍ کُلِس تَلہٕ کَنی ہمیشہِ روزان، بلکہِ یِم چھِ دَپان یِتھ کٲٹھۍ، اگر عام پٲٹھۍ سمجھاوو أسۍ، اوٚتَس تام اوس معلم چلان، معلم پٮ۪ٹھ کوٚر یِمو استفادٕ۔ یِم چھِنہٕ وۄنۍ محدوٗد أتھۍ معلمس پٮ۪ٹھٕے یوت، یِم گٔے اَتہِ تیار۔ اَمہِ پتہٕ چھِ یِم سابقون بالخیرات، یِم گژھن وۄنۍ پننٮ۪ن پننٮ۪ن علاقن منٛز معلمس ہی ادارٕ کھڑا کرٕنۍ۔ یہِ چھُنہٕ یُتُے یوت، نہ حظ، مےٚ کوٚر وۄنۍ پننہِ آیہِ، وۄنۍ چھُس بہٕ زیادٕ کھۄتہٕ زیادٕ درس گاہ چلاوان پننہِ آیہِ، کُنہِ جایہِ جمعہ خطبہٕ دِوان، یا کُنہِ جایہِ چھِ کانٛہہ مجلسا آسان، تتٮ۪ن چھُ شمولیت کران۔ یِم چھِ سابقون بالخیرات۔ معلمُک یہِ معاملہٕ چھُنہٕ عرشہِ ووٚتھمُت کینٛہہ، یہِ چھُنہٕ اورَے بنٲیِتھ آمُت کینٛہہ، بلکہِ اتھ تہِ ٲسۍ کینٛہہ افراد یِمو یہِ وارٕ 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 کھڑا کوٚر۔ وٕنکیٚس چھِ أسۍ وٕچھان، اکھ جمع غفیٖر چھُ وٕنکیٚنس اتٮ۪ن فٲیدٕ تُلان۔ مگر یِم سابقون بالخیرات چھِ، یِم چھِنہٕ أتی پتہٕ بیٚہوان، یِم چھِنہٕ یُتُے یوت، اَمیُک مطلب گوٚو نہٕ یِم کیٛاہ چھِ یک طرف پتہٕ نیٖرِتھ اَمہِ نِش بالکل پان ژٹان، نہ، بلکہِ یِم چھِ کوٗشِش کران کہِ ییٚلہِ ییٚتٮ۪ن گوٚو یہِ ادارٕ کھڑا، یِمے ادارٕ گژھن سانٮ۪ن علاقن منٛز کھڑا گژھٕنۍ، یِم گٔے سابقون بالخیرات۔ اور یِہنٛدے خٲطرٕ چھُ رب العالمین فرمان، ذلك هو الفضل الكبير۔ حقیٖقی اگر وٕچھو أسۍ فضل و کرم یُس زن چھُ حقیٖقی فضل، سُہ چھُ یِہوٚے۔ یِمن سابقون بالخیرات والٮ۪ن، یِمن اللہ تعالیٰ ہن یہِ دستار چھُ گوٚنٛڈمُت، یِہنٛدے خٲطرٕ چھُ اللہ تعالیٰ فرماوان، جنات عدن يدخلونها۔ یِہنٛدِ خٲطرٕ چھِ ہمیشہٕ روزن وٲلۍ جنت، یِمن منٛز یِم دٲخل یِن کرنہٕ۔ يحلون فيها من أساور من ذهب ولؤلؤا۔ یِمن یِن تتہِ بہتریٖن قٕسمٕکۍ لباس لاگنہٕ، یِمن یِن تتہِ زیورات لاگنہٕ۔ ولباسهم فيها حرير، یِمن یی جنتس اندر ریشمُک لباس، جنتی لباس لاگنہٕ۔ یہِ چھِ کۄس خۄش نصیٖب جماعت؟ سابقون بالخیرات۔ ییٚتٮ۪ن آیہِ أسۍ، اَسہِ پَزن مقاصد واریاہ بُلند تھاوٕنۍ۔ یُتُے نہٕ کینٛہہ کہِ أسۍ کَرو پنٛنِس، یِتھ کٲٹھۍ تُہۍ وٕنۍ ٲسِو بوزان، پنٛنہِ نفسہٕ پٮ۪ٹھ کَرو أسۍ جہالت دوٗر، پَتہٕ کَرو بیٚیِس واتناونٕچ، بلکہِ یوٗتاہ أسۍ نیتَس اندر تھاوو، ارادَس اندر تھاوو، تیوٗتاہ دِیہِ اَسہِ اجر اَتھ پٮ۪ٹھ اللہ تعالیٰ۔ بقول عبداللہ ابن مبارک رحمہ اللہ، رب عمل صغير، بعض اوقات چھِ عمل آسان واریاہ لۄکٕٹ، تكبره النية، ییٚمہِ ساتہٕ تُہۍ نیت تھٲیِو رٕژ، نیت تھٲیِو بُلند، تتھ لۄکچہِ عملہِ دی اللہ تعالیٰ واریاہ زیادٕ اجر۔ یعنی سۄ عمل چھِ ظٲہِرن آسان لۄکٕٹ، یہِ آسہِ 3 ؤرین ہُنٛد کورس، بظٲہِر چھُ لۄکُٹ، زندگی منٛز 60-70 ؤری میلے، تتھ منٛز چھُس بہٕ 3 ؤری دِوان دیٖنی تعلیٖم سۭتۍ۔ نہ، أمِس چھِ نیت واریاہ بُلند۔ یہِ چھُنہٕ صرف یُتُے یوت کہِ بہٕ ہیٚچھِ ییٚتٮ۪ن بس، پتہٕ گژھِ مےٚ پنٕنۍ نماز درست گژھٕنۍ، روزٕ، زکوٰۃ، حج درست گژھٕنۍ، عبادات گژھن ٹھیٖک، بس کٲفی چھُ، بلکہِ یہِ چھُ بوٚڑ مقصد ہٮ۪تھ نیران۔ یہِ چھُ ییٚتٮ۪ن کران تعلیٖم حٲصِل، تاکہِ بہٕ گوٚژھُس پننٮ۪ن علاقن منٛز یہِ ژونٛگ روشن کرُن۔ رب عمل صغير تكبره النية ورب عمل كبير، بعض اوقاتن چھِ عمل واریاہ بٔڑ آسان، تصغره النية، مگر أمِس چھِ نیت آسان لۄکٕٹ، أمِس چھُ مقصد آسان واریاہ لۄکُٹ، أمِس چھُ تیُتُے اجر میلان۔ علمُک معاملہٕ چھُ واریاہ عظیٖم، علمُک یُس زن یہِ معاملہٕ چھُ، یہِ چھُ واریاہ تھوٚد۔ اتھ منٛز گژھِ أکِس انسانس مقصد تہِ بوٚڑ آسُن۔ اس لیے ییٚلہِ أسۍ یوٚتن آیہِ، اَسہِ گژھن مقاصد واریاہ بُلند آسٕنۍ، اَسہِ گژھِ پُلان واریاہ ہیوٚر آسُن، اور اَسہِ گژھِ اَمہِ خٲطرٕ پتہٕ تگدو تہٕ کوٗشِش کرٕنۍ، یُس اَمیُک بُنیٲدی مقصد چھُ کہِ یہِ چھُ برٛونٛہہ پکناوُن۔ کیازِ ییٚلہِ أسۍ ذِمہٕ دار بنٲے اتھ معاملس منٛز، بلکہِ ییٚلہِ أسۍ اللہ تعالیٰ سُنٛد فرمان امہِ کِس تفسیٖرس منٛز حدیث بوزان چھِ، أسۍ چھِ ذِمہٕ دار ٹھہرٲمٕتۍ نبی اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، "بلغوا عني ولو آية۔" ترٛٮ۪ن حصن پٮ۪ٹھ چھُ مشتمل یہِ حدیث۔ بلغوا، واتنٲیِو، عني، میانہِ طرفہٕ، ولو آية، اگر اکٲے آیت تہِ آسہِ۔ ییٚلہِ بلغوا ونو أسۍ، بلغوس منٛز چھُ امر، یہِ چھُ حُکم یِوان دِنہٕ۔ امیُک مطلب گوٚو، اتھ منٛز چھُنہٕ یہِ معاملہٕ کینٛہہ کہِ نہ حظ، مےٚ چھِ مرضی، پکناوا یا نہ پکناوا یہِ، بلکہِ یہِ چھِ ذِمہٕ دٲری اَسہِ۔ أسۍ چھِ اَمِکۍ ذِمہٕ دار ٹھہرٲومٕتۍ نبی اکرمن صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ عام اِنسان سٕنٛز ذِمہٕ دٲری کینٛہہ۔ وَلہٕ حض، اگر گژھِ تہِ نافرمٲنی تہِ نِباو، بلکہِ یہِ چھُ نبی اکرم صلی اللہ علیہ وسلمو أسۍ ذِمہٕ دار بنٲومٕتۍ، اس لیے چھُ یہِ فرض بنان اَسہِ پٮ۪ٹھ۔ یہِ ذِمہٕ دٲری چھَنہٕ یِتھَے کٲٹھۍ کینٛہہ کہِ کرِ کانٛہہ تہٕ ٹھیٖک، کرِ نہٕ کانٛہہ تہٕ پنٕنۍ مرضی چھَس۔ دوٚیِم چیٖز چھُ اَتھ منٛز تشریٖفُک معاملہٕ۔ ییٚلہِ وننہٕ آو، "عنی"، میری طرف سے پہنچاؤ، اَتھ منٛز چھُ تشریٖف معنی شرف و وقار۔ تُہۍ چھِو نہٕ کٲنٛسہِ عام اِنسان سٕنٛدِ طرفہٕ یہِ پیغام پکناوان کینٛہہ، بلکہِ یہِ چھِو تُہۍ پکناوان کائنات کِس عظیٖم پیغمبر محمد رسول اللہ سٕنٛدِ طرفہٕ صلی اللہ علیہ وسلم۔ یہِ سمجھِو تُہۍ یِتھ کٲٹھۍ، مثلاً ییٚتٮ۪ن آسہِ وٕنۍ دعوت کینٛژن مہمانن، پتہٕ چھُ کانٛہہ اِنسان آسان، ییٚتٮ۪ن آسن ظٲہِر کتھا مہمان اگر کانٛہہ انہون، سُہ آسہِ کُنہِ ہاے پوسٹس پٮ۪ٹھ، تٔمِس آسہِ سماجس اندر اکھ ویلیو اکھ۔ ییٚمہِ ساتہٕ یہِ یوٚتن یِیہِ، أمۍ سٕنٛدِ خٲطرٕ آسہِ الگ نشست، أمۍ سٕنٛدِ خٲطرٕ آسہِ الگ سیٖٹ، کیازِ یہِ چھُ شرفُک، وقارُک معاملہٕ۔ وۄنۍ چھُ گژھان بعض اوقاتن کٲنٛسہِ اِنسانس چھنہٕ وۄنۍ، سُہ چھُ کُنہِ ادارس زیُٹھ آسان، کُنہِ تنظیٖمہِ زیُٹھ آسان، پتہٕ چھنہٕ تٔمِس پانہٕ فرصت یِوان کینٛہہ، پتہٕ چھُ سُہ کٲنٛسہِ عام اِنسانس سوزان میانہِ طرفہٕ، نیر حض، گژھ حض ژٕ میانہِ طرفہٕ تور میون ترجمان بٔنِتھ۔ یِہوے اِنسان یی، یہِ بیٚہہِ عام اِنسانن منٛز برونٛہہ کُن۔ پتہٕ ییٚمہِ ساتہٕ انتظامیہس پتہ لگہِ، ہے، فلٲنۍ صٲبنٕے چھُیی نہٕ ییٚتہِ، تٔمِس تہِ اَسہِ دعوت نامہٕ سوٗزمُت۔ پتہٕ یی وننہٕ کہِ فلٲنۍ شخص چھُ تٔمۍ سٕنٛدِ طرفہٕ۔ اوٚتس تام اوس یہِ عام نفر۔ مگر ییٚلہِ وۄنۍ یہِ بوزنہٕ آو کہِ یہِ چھُ فلٲنۍ شخصن سوٗزمُت یور، أمِس بڑِ شرف و وقار، أمِس دِیَن نہٕ وۄنۍ عام نفرن منٛز بیٚہنہٕ۔ یہِ یی تھاونہٕ رٕژِ نشستہِ پٮ۪ٹھ، یہِ یی تھاونہٕ مہمانن ہٕنٛدِس، یعنی مہمانن ہٕنٛز سیٖٹہِ پٮ۪ٹھ۔ کیازِ؟ یہِ چھُنہٕ عام نفرٕ سٕنٛدِ طرفہٕ آمُت یا یہِ چھُنہٕ پانے آمُت، بلکہِ یہِ چھُ سوٗزمُت أکۍ خاص نفرن۔ اتھ چھِ أسۍ ونان تشریٖف، عزتُک مقام بڑیو أمِس کمہِ سۭتۍ؟ ییٚلہِ أمِس نسبت میلے کٲنٛسہِ خاص انسانس سۭتۍ۔ امے موٗجوٗب ییٚلہِ أسۍ بوزان چھِ، "عنی"، میانہِ طرفہٕ واتنٲیِو، تمیُک مطلب گوٚو، یُس یہِ داعی چھُ، یہِ گژھِ نہٕ کمزور بنُن پننہِ جایہِ کینٛہہ، أمِس گژھِ پننہِ جایہِ یہِ فخر آسُن کہِ بہٕ یُس یہِ دعوتٕچ کٲم برونٛہہ چھُس پکناوان، یہِ نہ چھُنہٕ کانٛہہ عام مِشن کینٛہہ، یہِ چھُس بہٕ أکِس عظیٖم پیغمبر سٕنٛز نیابت کران۔ پیغمبر یِین نہٕ وۄنۍ، البتہ نائبین تِہنٛدۍ چھِ موٗجوٗد، داعی تِہنٛدۍ چھِ موٗجوٗد۔ یہِ گژھِ نہٕ زٕہٕنۍ تہِ کمزور گژھُن، أمِس گژھِ نہٕ کانٛہہ کُنہِ ساتہٕ پُلین شیو تھاوَن وول وَنُن، "ہے، یِم گٔے مولوی۔" چھُنہ بعضے یِم حقارت سان وَنان، "ہے، یِمن کیٛاہ چھُ پتہ؟ یِمن توٚگ یِہوٚے مسجد منٛزٕے دیٖن وَنُن۔" بعضے چھُ اِنسان پتہٕ متنفر تہِ گژھان، أمِس چھُ باسان پنُن پان، بہٕ چھُس حقیٖر، شاید چھُ مےٚ کینٛہہ معموٗلی کٲم۔ یہِ گژھِ یاد تھاوُن کہِ دُنیاہُک عظیٖم تریٖن مِشن چھُ تأمرون بالمعروف وتنہون عن المنکر۔ اور یہِ مِشن چھُ پیغمبرانہٕ مِشن۔ کائناتٕکۍ ساروی کھۄتہٕ عظیٖم اِنسان ٲسۍ پیغمبر۔ یہِ تِہُنٛد کار اوس، یہِ تِہُنٛد مِشن اوس، سُہ چھُ یہِ طالب علم پکناوان، یہِ داعی پکناوان۔ یہِ گژھِ نہٕ مایوس گژھُن لوٗکن ہٕنٛزن پامن نِش کینٛہہ۔ یہِ گژھِ ذہنس منٛز تھاوُن کہِ داعی سُنٛد شرف چھُ ولا یخافون لومۃ لائم۔ یہِ چھُنہٕ ملامت گر سٕنٛدِس ملامتس کھوژان کینٛہہ، أمِس چھَنہٕ اَمِچ پریشٲنی روزان کینٛہہ۔ اس لیے یہِ گژھِ پننہِ جایہِ شرف و وقار سمجھُن کہِ بہٕ چُنُس اللہ تعالیٰ ہن، بہٕ پکناو پیغمبرن ہُنٛد مِشن برونٛہہ۔ امہِ پتہٕ آو ترٛیٚیِم چیٖز، ولو آیہ۔ اگرچہِ اکٲے آیت تہِ آسہِ، اتھ منٛز چھِ تسہیٖل، آسٲنی۔ امہِ خٲطرٕ چھی نہٕ ژےٚ گۄڈٕ 18,000 علوم پرٕنۍ۔ دپہِ نے، ہے نہ حض، ژٕ کیٛاہ کرکھ، ژٕ کیٛاہ ونکھ دیٖنٕچ کتھ، ژےٚ گژھی ییٖتۍ تہٕ تیٖتۍ مسٲیِل پتہ آسٕنۍ۔ بلکہِ وننہٕ آو، ولو آیہ، اگر اکٲے آیت تہِ سمجھ آیی رٕتۍ پٲٹھۍ، ژٕ چھُکھ وۄنۍ داعی، ژےٚ چھے یہِ کتھ برونٛہہ پکناوٕنۍ۔ اتھ منٛز چھِ آسٲنی۔ امہِ خٲطرٕ چھُنہٕ ضروٗری نہ سا بہٕ گوٚژھُس حافظ کلام اللہ آسُن۔ رُت چیٖز چھُ اگر حافظ کلام اللہ آسہِ۔ امہِ خٲطرٕ چھُنہٕ ضروٗری یہِ گژھِ کُنہِ بجہِ یونیورسٹی پٮ۪ٹھ فارغ آسُن۔ رُت چیٖز چھُ اگر آسہِ، مگر ضروٗری چھُنہٕ۔ اگر ژےٚ کتھ سمجھ آیی، مگر یہِ گژھِ ولو آیہ، یِم گژھِ نہٕ قصہٕ کہانی آسنہِ، قصہٕ کہانی نہٕ کینٛہہ، بلکہِ یتھ پٮ۪ٹھ ژےٚ پانہٕ شک آسی، تمیُک مطلب گوٚو ژٕ پرٛارکھ، ژٕ کرکھ اتھ پٮ۪ٹھ گۄڈٕ اصل پٲٹھۍ غور و تدبر، ژٕ ہیٚچھکھ رٕتۍ پٲٹھۍ یہِ معاملہٕ۔ ییٚلہِ یہِ سورُے مسلہٕ ژےٚ ٹھیٖک گوٚو، امہِ پتہٕ دوٚپُے ژےٚ اُستادن کہِ نیر، ژٕ ہیٚککھ یہِ کتھ بیٚیِس واتنٲیِتھ، ژٕ گژھکھ بڑٕ فخرٕ سان یہِ کتھ واتناوُن۔ گوٚو، اتھ منٛز چھِ آسٲنی تہِ، اتھ منٛز چھُنہٕ پریشٲنی ہُنٛد معاملہٕ کینٛہہ، نہ حض بہٕ کتہِ ہٮ۪کہٕ داعی بٔنِتھ۔ أسۍ سٲری چھِ داعی، کیازِ رۄبن چھِ أسۍ ژٲرمٕتۍ کمہِ خٲطرٕ؟ ثم اورثنا الکتاب الذین اصطفینا من عبادنا۔ اللہ تعالیٰ ہن چھِ أسۍ اَمِکۍ وارثیٖن بنٲومٕتۍ، اس لیے أسۍ گژھِ یہِ ذمہ دٲری سمجھِنۍ۔ ماہ رمضان کی نسبت کرے کتھ، یہِ رٮ۪تھ چھُ شہر رمضان الذی انزل فیہ القرآن، یہِ چھُ قرآنُک رٮ۪تھ۔ اس لیے پزِ اسہِ، یہِ چھُ رۄب سُنٛد فضل کہِ ییٚتھۍ رٮ۪تس منٛز گٔے أسۍ ییٚمہِ چیٖزُک، ییٚمہِ نَیہِ سیشنٕچ شروٗعات۔ أسۍ تھاوو یہِ مِشن پننہِ جایہِ کہِ اصل مقصد چھُ سون اللہ تعالیٰ سُنٛد کلام گژھِ سمجھ یُن تہٕ بیٚیہِ سمجھاوُن باقین۔ یِم ادارٕ یِم چلان چھِ وٕنکیٚنس، یہِ چھِ کوٗشش اصلی سُہ روایتی سسٹم پھٕٹراوُن، یُس محدوٗد اوس تھاونہٕ آمُت کہِ قرآنٕچ تلاوت کرو بس۔ ییٚتہِ اوس تقلیدُک یتھ حدس تام جموٗد ہندوستانس اندر کہِ اگر کانٛہہ قرآنس ترجمہٕ کرِ ہا، تٔمِس پٮ۪ٹھ اوس کفرُک فتوا لگان۔ اگر قرآنس ترجمہٕ کرِ ہا کانٛہہ، دپان ٲسۍ، ہے، أمۍ بنوو نوٚو قرآن، یہِ چھُ دعویٰ کران خۄدٲیتُک۔ اور یہِ جموٗد پھٕٹرووُکھ ییٚمہِ ساتہٕ شاہ ولی اللہ دہلویَن فارسیَس منٛز اَمیُک ترجمہٕ کوٚر۔ اور تٔمِس گوٚو زبردست، حالات گٔے تٔمِس خراب تَمہِ ساتہٕ۔ تَمہِ پتہٕ تٔمۍ سٕنٛدیو اولادو ییٚمہِ ساتہٕ اردوَس منٛز ترجمہٕ کوٚر، یہِ جموٗد پھُٹ تَتے پٮ۪ٹھ۔ مگر وٕنہِ چھِ أسۍ وٕچھان واریاہ علاقہٕ یِمن منٛز نہٕ یہِ کنسپٹے چھُ، یہِ قرآن چھُ کیٛاہ۔ یہِ چھُ محدوٗد اَسہِ تھوٚومُت قسمو خٲطرٕ، یہِ چھُ محدوٗد اَسہِ تھوٚومُت بس ختمِ قرآن خٲطرٕ، یہِ چھُ محدوٗد اَسہِ تھوٚومُت کہِ کٲنٛسہِ چھُنہٕ زُو نیران سہل سہل تہٕ پٔرِو سورہ یاسین۔ یہِ ٲس حالت۔ تاریخس اندر چھُ، ہندوستانس منٛز ٲس یہِ حالت کہِ اکبر سٕنٛدِس زمانس اندر یا تمہِ پتہٕ یِم مُغل بادشاہ آیہِ، یِم ٲسۍ تیٖتۍ امہِ قرآن کہِ مقصد نِش دوٗریمٕتۍ۔ سورہ یاسینس ٲس پابندی لال قلعس اندر۔ لال قلعہ اوس تِمن اکھ، مطلب، شٲہی سسٹم تتہِ، اکھ محل اکھ۔ تتہِ ٲس پابندی، تتہِ ہیٚکہِ ہا نہٕ سورہ یاسینٕچ تلاوتھٕے کانٛہہ کٔرِتھ۔ دپان ٲسۍ، کیازِ؟ یہِ چھُ ہُمو خٲطرٕ، یِمن زُو آسہِ کڑُن، یہِ چھُ تِہنٛدے خٲطرٕ۔ یہِ ٲس حالت۔ قرآنُک سُہ اصلی مقصدٕے اوس فوت سپدیومُت۔ حالانکہ قرآن کمہِ خٲطرٕ اوس؟ لیدبروا آیاتہ۔ یہِ آو نٲزِل کرنہٕ امہِ موٗجوٗب تاکہ امہِ چٮ۪ن آیاتن پٮ۪ٹھ یی تدبر کرنہٕ، غور کرنہٕ۔ ولیتذکر اولو الالباب۔ بیٚیہِ یِمن اللہ تعالیٰ ہن فہم و فراست چھِ دِژمٕژ، یِمن اللہ تعالیٰ ہن دانٲیی تہٕ بینٲیی چھِ دِژمٕژ، تِم کرن امہِ پٮ۪ٹھ تذکیٖر حٲصِل، نصیحت حٲصِل۔ مگر یہِ اوس محدوٗد یِمنٕے چیٖزن پٮ۪ٹھ آمُت تھاونہٕ۔ مگر الحمدللہ، ینہٕ پٮ۪ٹھ یِم ادارٕ قٲیِم سپدے، تتہِ پٮ۪ٹھ آو حِس۔ تتہِ پٮ۪ٹھ ہیوٚت لوٗکو وۄنۍ اتھ قرآنس غور و تدبر کرُن۔ اور یہِ غور و تدبر چھُ تیوٗت اہم، بلکہ یہِ چھُ ایٖمانس منٛز شٲمِل۔ تُہۍ چھِو سورہ فرقانس اندر چھِ غالباً آیت بار بار چھُو بوٗزمُت یہِ، وقال الرسول، قیامتٕکۍ دۄہ وَنہِ پیغمبر، یا رب ان قومی اتخذوا هذا القرآن مہجورا۔ اے رب، یہِ چھِ میٲنۍ سۄ بدنصیٖب جماعت، بدنصیٖب قوم، بدنصیٖب اُمت۔ یِمو کیٛاہ کوٚر؟ یِمو یہِ قرآن پسہِ پُشتہٕ ترٛوو، یِمو امہِ نِش ہجرت کٔر۔ یہِ ہجرتُک مطلب سمجھو امام ابن کثیر رحمہ اللہ، فرمون، ترک فہمہ و تدبرہ من ہجرانہ۔ دپان، قرآنس پٮ۪ٹھ غور و تدبر نہ کرُن، یہِ چھُ امہِ کِس ہجرانس منٛز شٲمِل۔ امہِ نِش ہجرت کرنُک مطلب گوٚو نہٕ یہِ کہِ یہِ کیٛاہ ژھٕنہِ پسہِ پُشتہٕ ترٛٲیِتھ تہٕ تھایہِ ہوٚتہِ تاکھچس پٮ۪ٹھ، بلکہ امیُک مطلب گوٚو یہِ کہِ یہِ چھُ پران تہِ، مگر سنان چھُنہٕ اتھ کینٛہہ۔ مقصد کیٛاہ چھُ امیُک؟ یِمن آیاتن ہُنٛد بُنیٲدی مقصد کیٛاہ چھُ؟ تور چھُنہٕ تدبر کران کینٛہہ۔ نتیٖجہٕ چھُ نیران، یہِ چھُ گژھان تِمن مُجرمن منٛز شٲمِل، یِمو امہِ نِش ہجرت چھِ کٔرمٕژ۔ تُہۍ کٔرِو اندازٕ، قیامت ییٚلہِ بپا گژھِ، سٲری آسن پننہِ پننہِ پریشٲنی منٛز۔ لوٗکھ آسن پنٕنۍ مُقدِم دٲیِر کران کہِ اسہِ دِیِو حقوٗق، دُنیاہس منٛز آیہِ اسہِ سۭتۍ یِم یِم مسٲیِل کرنہٕ۔ أڑۍ آسن پریشان یتھ منٛز کہِ وۄنۍ گژھِ کانٛہہ سُفٲرشی کرُن تہٕ بچنی گژھِ کُنہِ پٲٹھۍ۔ اتے آسہِ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے کرِ مُقدِم دٲیِر یتھ اُمتس منٛز کینٛژن افرادن پٮ۪ٹھ، کینٛژن جماعتن پٮ۪ٹھ۔ مُقدِم گژھِ دٲیِر، جج آسہِ پانہٕ اللہ تعالیٰ، گواہ آسہِ پانہٕ اللہ تعالیٰ۔ امہِ ساتہٕ کیٛاہ حال آسہِ أمِس انسان سُنٛد، یُس زن اتھ جُرمس منٛز رٹنہٕ یی۔ اس لیے چھُ ضروٗرت کہِ یُس یہِ قرآن چھُ، ییٚمِکۍ اللہ تعالیٰ ہن وارثیٖن أسۍ بنٲے، اسہِ پزِ امِچ حق ادائیگی کٔرِتھ کٕمن منٛز شٲمِل گژھُن؟ سابقم بالخیراتس منٛز پزِ اسہِ شٲمِل گژھُن۔ اسہِ پزِ امہِ کِس مفہوٗمس سمجھُن۔ یِہوٚے وجہ چھُ وٕنکیٚنس قومس مصیبت کہِ شرک چھُ عام، بے حیٲیی چھِ عام، بے شرمی چھِ عام، کیازِ یِم چھِنہٕ غور و تدبرٕے کران قرآنس۔ حالانکہ غور و تدبر کرنہٕ سۭتۍ ترِ ہا أمِس فکرِ، ییٚلہِ یہِ بار بار پران چھُ، "ایاک نعبد و ایاک نستعین"۔ سوالٕے چھُنہٕ پٲدٕ سپدان، ییٚلہِ أمِس یہِ کتھ سمجھ یی، ییٚلہِ أمِس یہِ آیت سمجھ یی، قبرِ برونٛٹھ کِنۍ کیٛاہ وۄتھن أمِس اتھٕ، کُنہِ آستانس برونٛہہ کِنۍ کیٛاہ وۄتھن أمۍ سٕنٛدِ اتھٕ۔ یہِ ییٚتہِ دعویٰ کران، یہِ ییٚتہِ ایگریمنٹ کران رب العالمینس سۭتۍ، رۄبا، أسۍ چھِ چٲنی یوت عبادت کران، ژےٚ یوت چھِ مدد منٛگان۔ مگر یہِ چھُنہٕ أمِس ہٹہِ بۄن وسان، کیٛازِ أمۍ نَے زانٛہہ تدبرٕے کوٚر۔ 20، 30، 50، 60، 80 ؤری گٔے أمِس، مگر یہِ چھُنہٕ زانٛہہ تدبرٕے کران۔ 80 وُہٕرۍ تہِ اگر اکھ انسان دپہِ، مےٚ نہ حظ سورہ فاتحہُک معنی یاد، أمۍ سٕنٛدِ کھۄتہٕ بدبخت کُس آسہِ تیٚلہِ؟ مےٚ کٔرۍزیو معاف، یہِ چھِ بدبختی أمۍ سٕنٛز۔ کہِ یہِ چھُ 80 وُہرِس تہِ دپان، مےٚ نہ حظ چھُنہٕ سورہ فاتحہُک معنی سمجھٕے آمُت۔ اگر یہِ پننہِ زندگی منٛز دۄہس اکھ آیت پرِ ہا، کۭتیاہ لٹہِ، کۭتیاہ راؤنڈ کرِ ہا یہِ تفسیٖرس، مگر أمِس میلیو نہٕ توفیٖقٕے۔ رب العالمینن کریٛاے یہِ منتخب یتھ اُمتس منٛز، مگر یہِ بنیو ظالم لنفسہ۔ قرآنس غور و تدبر کرُن، یہِ چھُ قرآنس پٮ۪ٹھ ایمان اننس منٛز شٲمِل۔ کیازِ رب العالمین چھُ فرماوان، "کتاب انزلناہ مبارک"، یۄس یہِ کتاب چھِ، یہِ کٔر اسہِ نٲزِل، یہِ چھِ بابرکت کتاب۔ "لیدبروا آیاتہ"، تاکہ امہِ چٮ۪ن آیاتن یی غور و تدبر کرنہٕ، "ولیتذکر اولو الالباب"، بیٚیہِ یِم سمجھ تھاون وٲلۍ آسن، عقل تھاون وٲلۍ آسن، تِم کرن امہِ پٮ۪ٹھ تذکیر حٲصِل۔ بیٚیہِ چھُ رب العالمین فرماوان کہِ ایمانُک طریٖقہٕ کیٛاہ چھُ اتھ منٛز، ایمان کِتھ کٲٹھۍ چھِ یِم انان؟ "الذین آتیناہم الکتاب"، تِم لوٗکھ یِمن اسہِ کتاب دِژمٕژ چھِ، یعنی یِم اسہِ اَمِکۍ وارثیٖن بنٲومٕتۍ چھِ۔ "یتلونہ حق تلاوتہ"، یِم چھِ اَمِچ تلاوتہِ ہٕنٛز حق ادائیگی کران، یِم چھِ تلاوت کران، تَمِچ حقیٖقی حق ادائیگی کران۔ سۄ حق ادائیگی چھِ شارحیٖنو، مفسریٖنو وضاحت کٔرمٕژ برونٛہہ کُن۔ رب فرماوان کہِ یِم اَمِچ حق ادائیگی کرن، تلاوتہِ ہٕنٛز حق ادائیگی کرن، "اولئک یؤمنون بہ"، یِمے چھِ تِم، یِم پٔزۍ پٲٹھۍ ایمان چھِ تھاوان اَتھ کلامس پٮ۪ٹھ۔ گوٚو، قرآنٕچ حق ادائیگی تہٕ تتھ پٮ۪ٹھ ایمان چھُ، سُہ کِتھ کٲٹھۍ گژھِ؟ شارحیٖن ونان اتھ چیٖزس پٮ۪ٹھ، دپان، ییٚتٮ۪ن أمِس قرآنس اندر جہنمُک تذکر یِیہِ، یہِ منٛگہِ پناہ رب العالمینس، رۄبا، مےٚ تھٲیزِ امہِ نِش محفوٗظ۔ ییٚلہِ جنتُک تذکر یِیہِ، یہِ کرِ رۄبس سوال جنتُک۔ بعض شارحیٖنو سمجھو کہِ ییٚمہِ ساتن یہِ اتھ منٛز کانٛہہ چیٖز حلال چھُ وٕچھان، یہِ سمجھِ سُہ پانس پٮ۪ٹھ حلال۔ اگر أمۍ کانٛہہ چیٖز پانس پٮ۪ٹھ اتھ منٛز وٕچھ، یہِ چھُ حرام، یہِ سمجھِ پانس پٮ۪ٹھ حرام۔ أمۍ وٕچھ اتھ منٛز شرک چھُ، "ان الشرک لظلم عظیم"، یہِ سمجھِ پننِس پانس پٮ۪ٹھ شرک چھُ حرام۔ أمۍ وٕچھ اتھ منٛز سوٗد خوری چھِ اللہ تعالیٰ ہس تہٕ تٔمۍ سٕنٛدِس رسوٗلس سۭتۍ جنگ کرُن، یہِ چھُ پانس پٮ۪ٹھ سوٗد سمجھان حرام۔ أمۍ وٕچھ غیبت کرٕنۍ چھِ، "ولا یغتب بعضکم بعضا"، غیبت کرٕنۍ چھِ أکِس بیٚیہِ سٕنٛز حرام، یہِ چھُ اتھ چیٖزس سمجھان حرام۔ گوٚو، ییٚلہِ یِم احکام یہِ پرِ، پتہٕ یِمن غور کرِ، أمِس ترِ فکرِ حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، یہِ سمجھِ امیُک حلال گوٚو حلال، امیُک حرام گوٚو حرام۔ گوٚو، أمۍ کٔر تلاوتہِ ہٕنٛز حق ادائیگی تہٕ یِہوٚے چھُ ایمان انان اللہ تعالیٰ سٕنٛزِ یتھ کتابہِ پٮ۪ٹھ۔ بیٛاکھ گوٚو، ژھٔڑٕے تلاوتہ کرٮ۪س، پتہٕ ہٕے نہٕ یہِ کیٛاہ چھُ۔ یہِ چھُنہٕ ایمان۔ ایمانُک تکمیٖل گژھِ أمِس تَمہِ ساتَن۔ بعض شارحیٖنو ووٚن، بعض مُفسریٖنو ووٚن، ییٚتٮ۪ن أمِس محکم آیات چھِ، یہِ چھُ تِمن عملاوان، یہِ چھُ عملہِ منٛز اَنان۔ ییٚتٮ۪ن متشابہ آیات آسن، یہِ چھُنہٕ تِم ٹکراوان أکِس بیٚیِس سۭتۍ، یہِ چھُنہٕ تِمو متشابہ آیاتو سۭتۍ قرآنس منٛز جنگ کھڑا کران کینٛہہ، بلکہِ یہِ چھُ تِہُنٛد معنی تہٕ مفہوٗم اللہ تعالیٰ ہس پُشراوان۔ یہِ چھُ محض ایمان تھاوان تِمن چیٖزن پٮ۪ٹھ، محکم آیاتن پٮ۪ٹھ چھُ یہِ عمل پیرا سپدان۔ متشابہ گٔے تِم آیات یِمن اکہِ کھۄتہٕ زیادٕ معنی نیرِ۔ بعضے چھِو تُہۍ وٕچھان، وٕنکیٚنس سوشل میڈیاہس پٮ۪ٹھ چھِ، ؤلِو آیت آیت گِنٛدو۔ ؤلِو حدیث حدیث گِنٛدو، ؤلِو حدیث تہٕ قرآن گِنٛدو۔ یورٕ چھِ اکھ آیت، ہورٕ چھِ بیٛاکھ آیت۔ یورٕ چھِ اکھ آیت، ہورٕ چھِ یِوان ٹکراونہٕ حدیث۔ یورٕ چھُ اکھ حدیث یِوان، ہورٕ چھُ یِوان بیٛاکھ حدیث ٹکراونہٕ۔ کھیل تماشہٕ چھُ بناونہٕ یِوان۔ نہ، یِم چھِنہٕ حقیٖقتس منٛز تلاوتٕچ حق ادائیگی کران کینٛہہ۔ یِم چھِنہٕ حقیٖقی معنیَس پٮ۪ٹھ ایمان تھاوان، بلکہِ یِم چھِ محکم آیاتن پٮ۪ٹھ عمل پیرا سپدان۔ یِم متشابہ آیات چھِ، یِم چھِنہٕ ٹکراوان تِم کینٛہہ، بلکہِ یِم چھِ تِمن پٮ۪ٹھ ایمان انن وٲلۍ آسان۔ فرماوان، یِہوٚے چھِ سۄ جماعت، أولئك يؤمنون به، یِہوٚے گٔے سۄ جماعت یِم زن ایمان چھِ انان اتھ قرآنس پٮ۪ٹھ۔ اور شیخ الاسلام ابن تیمیہ رحمہ اللہ سٕنٛز کتھ، یتھ منٛز زن حدیث مبارک فرمو نبی کریم صلی اللہ علیہ وسلم، "خيركم من تعلم القرآن وعلمه"، تۄہہِ منٛز چھُ بہتریٖن سُہ انسان یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ، ہیٚچھِ تہٕ ہیٚچھنایہِ۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ سمجھاوان اتھ منٛز، دپان، اتھ منٛز چھُ یہِ تہِ گژھان شٲمِل، یہِ چھُنہٕ یُتُے یوت کینٛہہ کہِ پرُن تہٕ پرناونُے یوت۔ بعض وٕچھِو تُہۍ، تِم چھِ معنی کران پرُن تہٕ پرناوُن۔ نہ، ہیٚچھُن تہٕ ہیٚچھناونُک معنی کیٛاہ گوٚو؟ ونان، "تعليم حروفه ومعانيه جميعا"۔ فتاویٰ کِس 30مِس جلدس اندر فرماوان کہِ امیُک یُس زن یہِ پرناوُن چھُ، یہِ گوٚو امِکۍ حروف تہِ پرناوٕنۍ تہٕ امیُک معانی تہِ پرناوُن۔ اسہِ چھِ درسگاہ محدوٗد روٗدمٕتۍ آز، بس کٔرِو حفظ، کٔرِو حفظ۔ باقٕے فہم و فراست چھنہٕ اتھ سۭتۍ۔ دپان، یہِ چھُ تعلیٖمُک مطلب گوٚو ہیٚچھُن تہٕ ہیٚچھناوُن، دۄنوَے چیٖز۔ امہِ پتہٕ دپان، "بل تعلم معانيه هو المقصود الأول"۔ دپان، حرفو کھۄتہٕ زیادٕ اہمیت کتھ چیٖزس؟ امہِ کِس معنیَس۔ بلکہِ معنی ہیٚچھناوُن چھُ اصلی مقصد۔ گوٚو، ییٚمہِ ساتہٕ أسۍ یہِ مِشن برونٛہہ پکناوو، گۄڈٕ پانہٕ، امہِ پتہٕ ییٚلہِ برونٛہہ کُن پکناوہون، أسۍ گٔژھۍ، ییٚلہِ أسۍ اللہ تعالیٰ ہن وارثیٖن بنٲے ییٚمہِ قرآنٕکۍ، أسۍ گٔژھۍ امیُک حفظ تہِ کرٕنۍ، حفظس سۭتۍ سۭتۍ امہِ کِس معانیَس تہِ سنُن، یُس امیُک اصلی مقصوٗد چھُ، مقصدِ اول چھُ۔ ییٚمہِ ساتہٕ أسۍ معانی تہٕ مفہوٗم یی سمجھ، تیٚلے یی اَسہِ سمجھ کہِ سٲنۍ زندگی کِژھ گژھِ آسٕنۍ۔ کیازِ یہِ قرآن چھَنہٕ محض اکھ کِتابٕے یوت، بلکہِ یہِ چھِ لائحہ عمل، یہِ چھِ زندگی سٲنۍ۔ أسۍ کِتھ کٲٹھۍ کرو پنُن لایف سٹایل چینج، سُہ چھُ قرآنس پرٛژھُن۔ ییٚلہِ قرآن اَسہِ وَنہِ، تۄہہِ چھُ یہِ چیٖز حلال، أسۍ سمجھو یہِ حلال، یہِ چیٖز چھُ حرام، یہِ سمجھو حرام۔ اس لیے روایت پھٕٹراوو۔ سۄ روایت یُس زن یہِ صرف تلاوتٕچ یوت یِوان چھِ، تسلسل، تسلسل تلاوتٕے یوت پکنٲیِو نہ، بلکہِ أسۍ کرو کوٗشش امیُک فہم و فراست حٲصِل کرنٕچ، بیٚیہِ تتھ سۭتۍ سۭتۍ کِتھ کٲٹھۍ کرو؟ بفہم سلف صالحین، بفہم سلف صالحین۔ یُس وۄنۍ أسۍ سٲنۍ محترم ونان تۄہہِ، علم چھُنہٕ یِتھے کٲٹھۍ، وَلہٕ حظ ییٚتٮ۪ن تھپھ یی تہٕ تتٮ۪ن ہیٚچھو۔ ٲخری کتھ کرٕ بہٕ، کیازِ سُہ چھُ یتھ سۭتۍ واریاہ اہمیت تھاوان کہِ ییٚمہِ ساتہٕ أسۍ قرآن ہیٚچھو، اتھ چھِ باضٲبطہٕ محدثین، فقہا، مفسرینو اصوٗل و قواعد دِتمٕتۍ اسہِ۔ یہِ کِتھ کٲٹھۍ سمجھو أسۍ؟ اسہِ چھِ وٕنکیٚنس واریاہ یِوان یِم زن پننہِ انداز دپان، أسۍ حظ چھِ روشن خیال، أسۍ حظ چھِ ماڈٲرٕن انداز سمجھان۔ یُتھ نہٕ تتھ دھوکھس منٛز أسۍ یِمو، بلکہِ صحیح فہم چھُ سُے یُس سانٮ۪ن سلفِ صالحیٖنن اوس۔ یِتھ کٲٹھۍ تِمو چھُ سمجھمُت قرآن، یِتھے کٲٹھۍ سمجھو أسۍ قرآن۔ تِم ٲسۍ قرآنُک شرح کران قرآن سۭتۍ، تِم ٲسۍ قرآنُک شرح کران صحیح حدیث سۭتۍ، تِم ٲسۍ قرآنُک شرح کران فہمِ صحابہ سۭتۍ۔ یِم چیٖز تھاوو أسۍ نظرِ تل۔ ماڈٲرٕن زمانس منٛز آسہِ کانٛہہ چرب زبان، یہِ کرِ پننہِ چرب زبٲنی سۭتۍ لوٗکن مُتٲثِر۔ اکھ طالبِ علم، اکھ داعی گژھِ نہٕ امہِ سۭتۍ مُتٲثِر گژھُن، کیازِ یہِ چھِ جادوٗگری۔ إن من البيان لسحرا۔ بعض بیان چھِ آسان جادوٗگری۔ أسۍ چھِ وٕچھان وٕنکیٚنس چھِ واریاہ سوشل میٖڈیاہس پٮ۪ٹھ أسۍ لبان مُفسِر بنیمٕتۍ، یِم پننہِ چرب زبٲنی سۭتۍ یہِ خۄش چھُ گژھان تہٕ لوٗکن منواوان۔ تہِ گژھِ نہٕ أکِس داعیَس گژھُن، أکِس طالبِ علمَس گژھُن۔ طالبِ علمَس گژھِ مضبوٗط روزُن، یہِ گژھِ علمہٕ لحاظ روزُن مضبوٗط، یہِ گژھِ یِمو فتنو تہٕ فندو تہٕ فریبو نِش خبردار روزُن۔ یہِ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِ کلامہٕ سۭتۍ مُتٲثِر گژھُن کینٛہہ۔ ییٚمۍ سُنٛد کلام سلفن ہٕنٛدِس کلامس، صحابن ہٕنٛدِس کلامس سۭتۍ رلہِ، ییٚمۍ سٕنٛز تشریح صحابن ہٕنٛز تشریح سۭتۍ رلہِ، سۄے تشریح چھِ قابلِ قبوٗل۔ باقٕے وٕنکیٚس چھِ أسۍ وٕچھان واریاہ چھِ درٛامٕتۍ اتھ منٛز، دپان ہے فلٲنۍ صٲب چھُنہٕ حظ، تٔمِس حظ چھُ زبردست تفسیٖر حظ تٔمۍ بیان کوٚرمُت، یا تٔمۍ حظ تفسیٖر لیوٚکھمُت واریاہ اصل۔ یِم چیٖز اگر ٹکرن چھِ قرآن و سنتس سۭتۍ، صحابہ کرامن ہٕنٛدِس طریٖقس سۭتۍ، فہمِ سلفس سۭتۍ، تتہِ گژھِ نہٕ گژھُن، نتہٕ چھُ انسانس تیٚلہِ ان پڑھ روزنُے بہتر۔ تیٚلہِ چھُ سُے بہتر یُس ان پڑھ اوس۔ گمراہ گژھنہٕ کھۄتہٕ بہتر چھُ کہِ اگر نہٕ یہِ پرِہاوٕے۔ اس لیے اَسہِ چھُ اللہ تعالیٰ ہن واریاہ وسٲیِل تھٲومٕتۍ۔ تفسیٖر چھِ اَسہِ نِش موٗجوٗد، تفسیٖر ابن کثیٖر پٔرِو تُہۍ، تفسیٖر طبری پٔرِو تُہۍ، یا یِتھَے کٲٹھۍ صحیح بخاری اندر چھُ باضٲبطہٕ کتاب التفسیٖر، یا احادیثن کتابن منٛز چھُ باضٲبطہٕ کتاب التفسیٖر یِوان لیکھنہٕ۔ بیٚیہِ وٕچھِو تُہۍ سلفِ صالحیٖنو کۄس شرح چھِ کٔرمٕژ قرآنس۔ بس سۄے شرح گژھِ رٹٕنۍ، تٔتھۍ منٛز چھُ نجات۔ اللہ تعالیٰ ہس منٛگو ربِ کائنات دِیِن اَسہِ توفیٖق تِمن وارثیٖنن منٛز شٲمِل گژھنس، یِم زن حقیٖقی وارثیٖن چھِ، یِم زن سابقون بالخیرات چھِ۔ اللہ تعالیٰ بٔرِن سون دِل تقویٰ تہٕ پرہیزگٲری سۭتۍ، بیٚیہِ کٔرِن اللہ تعالیٰ اَسہِ زیادٕ زیادٕ علم عطا، تتھ پٮ۪ٹھ کٔرِن عملہِ ہُنٛد توفیٖق بخشِن اللہ تعالیٰ۔ ربنا تقبل منا إنك أنت السميع العليم.